مےٚ چھِ رانی تہِ وَنان، بہٕ ٲسٕس دَرٕ ہٕنٛدِ باغٕنۍ آمٕژ۔ اچھا، یہِ حظ اوس بھگوان جی، مےٚ ہسا اوس مول روزان أتی پرٛیکُجن تَل، مالِنۍ مےٚ، تِمن ٲسۍ مَلہٕ وَنان۔ تَتہِ ہسا اوس روزان شام لال مَلہٕ تہٕ بوے اوسُم جواہر لال مَلہٕ۔ اچھا، یہِ ہسا اوس بھگوان جی ہر وقت سانہِ خٲطرٕ سٮ۪ٹھاہ کران۔ مگر اَسہِ اوس نہٕ یہِ سمجھ یِوان، یہِ چھا یوٗت تہِ۔ اَسہِ اوس باسان، یہِ چھُ اَسہِ مامٕے تہٕ یہِ چھُ اَسہِ پنٛنُے۔ یِم ہسا آسہٕ بیٚنہِ زٕ تہٕ بٲے ترٛےٚ، مگر سادٕ لَوِ سۭتی سٲری۔ اَکھ وقتا ووت تہٕ یہِ ہسا اوس پَتہٕ سانہِ، أمِس اوس مول میون سٮ۪ٹھاہ کران۔ ڈوٗنٛگَن منٛز، پربت، ژٕکریٖشور، یوٚت یوٚت آسہِ ہا، توٚت توٚت نِوان۔ کیٛازِکہِ تٔمِس اوس سٮ۪ٹھاہ أمۍ سُنٛد، یہِ نہٕ کہِ یہِ اوس أمِس باسان یہِ، أمِس اوس باسان یہِ خبر کیٛاہ، یہِ ہسا اوس أمِس نِوان چکرَس۔ اَکھ وقتا ووت، یہِ اوس وۄنۍ أتی سانی تہٕ ٲخٕر یِم ٲسۍ کھرٛو کھٔتمٕتۍ۔ کھرٛو ٲسۍ کھٔتمٕتۍ تہٕ یہِ پیوٚو مول مےٚ، سُہ اوس زیادٕ بوٚڑ اوس، سُہ اوس لۄکٹُے تہٕ مگر پیوٚو راتسٕے منٛز گوٚو أمِس، یِم ٲسۍ سٲری گٔمٕتۍ کھرٛو۔ راتسٕے منٛز گوٚو أمِس خبر کیٛاہ تہٕ أمِس گوٚو ہارٹ اَٹیک۔ بوٗز وۄنۍ یِمو ساروٕے تہٕ ؤتھۍ ہسا سٲری ؤتھۍ تَتہِ پٮ۪ٹھ۔ ٲسۍ وۄنۍ آے اوٚت سٲری۔ وۄنۍ گوٚو یہِ سۄرگَس تہٕ ٲخٕر ہیوٚتُکھ تِم 12-13 دۄہ بیوٗٹھ یہِ پوٗرٕ پٲٹھۍ۔ 12-13 دۄہ بیوٗٹھ، اَتھ منٛز گٔے یِم 13 دۄہ ماتمٕکۍ تہٕ پَتہٕ کوٚر یِمو اَکھ دۄہ صحیح تہٕ تٔرۍ یِم ریٖشی دورِ۔ تَتہِ ٲس مےٚ ماس چاندا جی روزان، توٗرۍ تٔرۍ تہٕ تَتہِ چھِ وۄنۍ بِہِتھ یِم۔ تہٕ یہِ چھُ پنٛنِس اَتھ سۭتۍ ہیٚرِ کَنہِ تہٕ ہۄ چھِ مےٚ أمۍ سٕنٛز بیٚنہِ دِوکی، سۄ چھِ بۄنہٕ کَنہِ بِہِتھ، تٔمِس چھِ واریاہ لوٗکھ آمٕتۍ۔ یہِ ہسا مےٚ تٔر بیٚنہِ، مےٚ چھِ بیٚنہِ لۄکٕٹ تہٕ سۄ چھِ کھرٕ ہٕنٛدِ باغنہِ آمٕژ۔ سۄ ؤژھ تہٕ سۄ تٔر اور تہٕ دوٚپنَس، "ژٕ کیٛازِ چھَکھ وَدان؟" دوٚپنَس، "اَسہِ نہ چھُنہٕ تَتہِ کٕہٕنۍ، أسۍ چھِ کھوژان۔" تہٕ یہِ ہے یہِ، دوٚپنَس، یہِ ہے یہِ، کر ژھۄپہٕ، کینٛہہ چھُنہٕ۔ ووٚتھ تہٕ درٛاو، ژادر تُجِن نَکھٕ پھیٚکِس پٮ۪ٹھ تہٕ چِلِم تُجِن تہٕ ووٚتھ بۄن۔ اَتہِ چھِ یہِ أمۍ سٕنٛز بیٚنہِ دِوکی، سۄ چھِ بۄنہٕ کَنہِ، تٔمِس تہِ چھِ آمٕتۍ واریاہ اَتہِ۔ ٲخٕر ووٚتھ تہٕ دوٚپنَس، "کوٚتُکھ گژھکھ، کوٚتُکھ گژھکھ؟" دوٚپنَس، "بہٕ درٛاس تہٕ وۄتھ ژٕ تہِ۔" تہٕ تَمہِ ترٛوو زَنان أتی سارے تہٕ ؤژھ تہٕ درٛایہِ، آے یِم اور۔ تَتہِ پٮ۪ٹھٕ اَتھ موقعس تام چھُنہٕ یہِ پَتہٕ کُن درٛامُت۔ أتھۍ منٛز کوٚر أمۍ میٛانہِ بیٚنہِ تہِ خانٛدر، میٛٲنِس بٲیِس تہِ خانٛدر۔ نہ اوس مول تہٕ نہ ٲس مٲج۔ مٲج ٲس لۄکچارَس مومٕژ۔ بہٕ آسہٕ تَمہِ وِزِ 3، 4-5 تہِ آسہٕ ہا نہٕ، تہٕ بیٚنہِ ٲس لۄکٕٹ تہٕ بوے تہِ اوس لۄکُٹ۔ یہِ چھُ أنٛدرٕ کَنہِ تَپھ کران۔ تہِ چھُ مےٚ کَم زیادٕ ہٮ۪س۔ بانہٕ محلہٕ رۄگناتھ مندرٕ اوس کران أنٛدرٕ کَنہِ کُٹیایہِ منٛز تَپھ۔ اَتہِ ٲس مٲج میٛٲنۍ 31 ؤرِش ٲس سۄ، بٮ۪مار پیٚیہِ سۄ تہٕ تیٚلہِ ما اوس پَتہ گژھان کیٛاہ دود کیٛاہ یہِ تہٕ کٔرٕس تہٕ یہِ درٛاو، یہِ ؤژھٕس دوٚپنَس، "ٹاٹھیا، مےٚ دِتہٕ نظرا، بہٕ کونہٕ چھَس نہٕ بَلان؟" یہِ درٛاو أنٛدرٕ پٮ۪ٹھ، دیُتنَس پھَش تہٕ دوٚپنَس، "کۄنٛگہٕ پھوٚلیا گژھِ تہٕ ژٕ گژھکھ ٹھیٖک۔" زیٹھٕ زوٗنہٕ پَچہِ دۄیہِ اوس تَتہِ آسان نَورے، پوش، سورُے کینٛہہ پھۄلان، سبزار اوس یِوان۔ یِمو یہِ اَمہِ زیٹھٕ زوٗنہٕ پَچہِ دۄیہِ دۄہ۔ أسۍ ٲسۍ لۄکٹی لۄکٹی، اَسہِ ما چھِ نہ پَتہٕے۔ ووٚنُکھ یِمَن، "گژھ ہیٚرِ کَنہِ بِہِو تُہۍ، یہِ نِمون پوشہٕ باغ۔" تہٕ مےٚ تہِ توٚر نہٕ تہِ کینٛہہ، مگر آنٛکہٕ وۄنۍ چھَم۔ یہِ توٚرُم نہٕ فِکرِ، یہِ کیٛاہ چھِ کَران تہٕ یہِ کوٚت چھِ أمِس نِوان۔ ٲس سۄ مومٕژ لۄکچی۔ پَتہٕ گوٚو یہِ مٲلۍ سُنٛد وۄنۍ۔ یہِ اوس یہِ ہے یہِ اَتہِ تہٕ مۄکلیو یہِ تہِ۔ ووٚتھ تَتہِ کھرٛوِ پٮ۪ٹھ تہٕ بیوٗٹھ أتۍ۔ تہِ ووٚنمَے، بیوٗٹھ أتۍ۔ پَتہٕ دوٚپُن یہِ ہے یہِ، گٔے تِم 12-13 دۄہ، تَرییو تور۔ ریٖشی دورِ ٲس مےٚ ماس، تَتہِ اوس بِہِتھ۔ پَتہٕ تٔرٕس میٛٲنۍ بیٚنہِ تہٕ دوٚپنَس، "ژٕ کیٛازِ چھَکھ وَدان؟" دوٚپنَس، "یِتھ کٔنۍ گوٚو نہ، أسۍ چھِ کُنی زٔنۍ کھوژان۔" تہٕ توٚر بیٚیہِ واپَس۔ دوٚپنَس، "وۄتھ"، تہٕ تٔرۍ بیٖٹھۍ أتۍ۔ تاکہِ تَمہِ دۄہ پٮ۪ٹھٕ اَتھ اَنتہٕ سَمَیَس تام اوس نہٕ یہِ درٛامتُے کُن۔ أتھۍ منٛز کوٚر أمۍ خانٛدر، میٛانہِ بیٚنہِ تہِ کوٚرُن، میٛٲنِس بٲیِس تہِ کوٚرُکھ، مگر یہِ اوس گرٛیستَس منٛز، اَسہِ اوس نہٕ یہِ تَران فِکرِ، یہِ چھُ یوٗتاہ بوٚڑ بارٕ یہِ، اَسہِ اوس باسان یہِ چھُ پنٛنُے۔ أسۍ ٲسۍ یہِ ٹاٹھیا ٹاٹھیا کران، اَسہِ اوس باسان پنٛنُے۔ میٛٲنۍ بٲے کاکَنۍ ٲسٕس کھسان، مےٚ اوس یہِ نِکہٕ یُس سۄرگَس گوٚو، سُہ اوسُس گژھان برٛونٛٹھ کُن۔ پَتہٕ اوسُس دَپان، ڈوٗنۍ پھُٹراوان، ڈُلہِ منٛزٕ کَڑان اَکھ اَکھ، اَکھ اَکھ تہٕ اوس پھُٹراوان۔ أسۍ ٲسِس دَپان، ٹاٹھیا، یہِ حظ چھُ ڈوٗنۍ کَڑان۔ وَنان اوسُس نہٕ کِہیٖنۍ، بَتہٕ آپراوان پانَس سۭتۍ۔ سُہ اوسُس بیٚہان برٛونٛٹھ کَنہِ تہٕ یہِ اوسُس بَتہٕ آپراوان۔ وۄنۍ گوٚو سُہ تہِ سۄرگَس، مگر أمۍ کٔر تَس تِژھ دَیا، تیُتھ یہِ کہِ تَس باسیوٕے نہٕ یِتھِس وقتَس منٛز، یِتھِس کوروناہَس منٛز کِتھ کٔنۍ گوٚو سُہ یا کیٛاہ کوٚر تٔمۍ۔ أمۍ کوٚر سٮ۪ٹھاہ، سٮ۪ٹھاہ سانہِ خٲطرٕ۔ یہِ اوس بھگوان روٗپَس منٛز آمُت، مگر اَسہِ اوس باسان، یہِ چھُ اَسہِ پَنُن۔ یہِ چھُنہٕ اَسہِ، وۄنۍ نَنیو سورُے، أمۍ کیٛاہ کوٚر، کِتھٕ کوٚر، أمۍ سُنٛد سورُے کارٕبار۔ بیٚنہِ تہِ آسہٕ سادٕلے سۭتی۔ بیٚنہِ یہِ أمِس وَنہِ ہے، تہِ اوس یہِ بوزان۔ سُہ کٲنٛسہِ ہُنٛد وَنٮ۪س کینٛہہ، کینٛہہ وَنٮ۪س، یہِ اوس تہِ، تَتھ اوس نہٕ یہِ کَلہٕ پھِران۔ بیٛاکھ بیٚنہِ تہِ ٲس أتھۍ سۭتۍ۔ بوے تہِ اوس أتھۍ سۭتۍ۔ بیٛاکھ بوے موٗد تہٕ تَمہِ وِزِ اوس تُلمُلہِ۔ آو تَتہِ پٮ۪ٹھ نَرِ گٔنٛڈ راتھ کیُتھ دٔج گٔنٛڈ ہَس شیشو دٔج۔ دوٚپُس، "کیٛاہ چھِو بَب کَران، کیٛاہ چھِو وَنان؟" دوٚپنَس، "نٔر چھَم نیٖرِتھ ژَلان۔" مگر یہِ اوسُس اَتہِ بوے موٗدمُت۔ سُہ اوس درٛامُت صُبحن ڈیوٗٹی پٮ۪ٹھ، تٔمِس آیہِ گٲڑۍ، سۄے ژایَس تہٕ سُہ اوس گُزریومُت۔ آو پَتہٕ تَتہِ پٮ۪ٹھ تہٕ کٔرِن وۄنۍ تِم دۄہ تہِ یِتھَے کٔنۍ گرٛہست۔ یہِ چھُ میون مطلب وَنُن کہِ یہِ اوس نہٕ اَسہِ سۭتۍ، اَسہِ اوس باسان یہِ چھُ اَسہِ پَنُن، مگر أمۍ سُنٛد تھجر تہٕ بجر اوس تیوٗتاہ، یُس وٕنکٮ۪س دُنیاہَس چھُ پرٛچار، سٲری چھِ مانان۔ کَتہِ کَتہِ ووت، کرگِل ووت، کوٚتام کوٚتام ووت، أمۍ سُنٛد کوتاہ بجر چھُ تہٕ یہِ کیٛاہ چھُ یہِ وٕنکٮ۪نَس کران۔ اَسہِ ہسا اوس اَمہِ کِنۍ یہِ کہِ یہِ اوس اَسہِ ڈوٚکھا اَکھ۔ سٲنِس گرٛہستَس، میٛٲنِس پَرِوارَس، سارنٕے، میٛانہِ ماسہِ، شُرٮ۪ن، کَٹٮ۪ن تیوٗتاہ بَجَر کوٚرمُت، تیوٗتاہ یہِ دیُتمُت، یا میٛانٮ۪ن شُرٮ۪ن تیوٗتاہ بَجَر کوٚرمُت، سَنان، وَنان، ہاوان، ٹرٛینِنٛگہِ گژھان، سُہ ٹرٛینِنٛگ کاکُد وٕچھان، سورُے، تاکہِ میٛٲنِس شُرٮ۪ن ہٕنٛدٮ۪ن یِمَن تانٮ۪تھ چھُ أمۍ سُنٛد بَجَر، بہٕ ہٮ۪کہٕ نہٕ تہِ ؤنتھٕے، مگر یہِ چھُ کہِ وۄنۍ ہسا چھُ باسان اَسہِ یہِ کیٛاہ چھُ تہٕ کیٛاہ نہٕ چھُ، کیٛازِ اَسہِ اوس باسان پَنُن یہِ، أسۍ ٲسۍ کران أمِس وَنان تہٕ یہِ اوس تہِ کران۔ یہِ اوس پَتہٕ وَنان، اگر غلطی آسہِ ہے کیٚنٛہہ، تَتھ وَنہِ ہے، أمِس اوس نہٕ، یا مےٚ کوٚرُن صحیح خانٛدر أمی، یہِ ہسا چھُ ٹھیٖک، ٲسہٕ سۭتی چاے پھِرٕن تہٕ گوٚو صحیح۔ پَتہٕ لٔڑکہٕ تہِ ہسا چھُ جان، نہ وٕچھنُے نہ کَرنُے، یہِ کَرِ ہے تہِ کَرِ ہے سورُے یِہوٚے۔ پَتہٕ گوٚو اَتھ وقتا وقتا تہٕ پَتہٕ یِہوٚے اوس یہِ تاکہِ تیٖتٮ۪ن ؤرِیَن أتی بِہِتھ، دوٗنۍ لٲگِتھ ہیٚرِ کَنٮ۪تھ بِہِتھ أتی، یورٕ اوس ڈالان، یہِ اوس پنٛنِس آسنَس پٮ۪ٹھ کھٮ۪وان۔ توٚتام اوس بَتہٕ تہِ کھٮ۪وان، توٚتام اوس گاڈٕ تہِ کھٮ۪وان، سیُن تہِ کھٮ۪وان۔ پَتہٕ اوس وۄنۍ یہِ ژھٔرٕے چاے چٮ۪وان۔ أسۍ تہِ ٲسۍ لۄکٹی تہٕ أسۍ تہِ ٲسۍ کھَسان، وَسان، کَران یہِ۔ اَسہِ ہے وَنُن تہِ اوس بوزان۔ اَسہِ اوس پٮ۪ٹھٕ یہِ سایہِ۔ کوٚرُم یِمَن دۄہَن تہِ، آیہِ بٲے کاکَنۍ تہِ، کوٚرُن بیٚنہِ تہِ میٛانہِ خانٛدر۔ مولا موجا ما اوس کِہیٖنۍ، سُہ کوٚر أمی سورُے۔ باقٕے تَمہِ وَرٲے تہِ چھَنہٕ کۭژاہ کَران، مان ژٕ، أتھۍ منٛز کَرِمَژٕ۔ أمِس اوس لٔگُن وولُن روٗد سُہ، بہٕ کیٛاہ وَنو، تیُتھ روٗد وولُن راتھ کیُتھ۔ باغ چھِ سَجٲومٕتۍ أمۍ بٲے میٛانہِ، کٔمیٖٹی منٛز اوس سُہ اَفسَر۔ بَس یِہوٚے، أمۍ چھِ باغَن قٲلیٖنہٕ وَہرٲومٕتۍ، اَلگٕے جاے بوٗٹَن، یِتھ کٔنۍ وۄنۍ کَران ٲسۍ تیٚلہِ۔ أمِس کھٔژ یہِ بیٚنہِ راتھ کیُتھ، دوٚپنَس، "سہلابا، مہراز یی صُبحن، ژٕ کون چھُکھ وٕنکٮ۪نَس یہِ دوٚر کَران؟ ژےٚ یِہوٚے یہِ کیٛاہ کوٚرُتھ ژےٚ راتھ کیُتھُے وٲجِتھ ڈۄٹھَس؟" أمۍ کٔڑِس زنٛگہٕ زٕ دارِ کِنۍ تہٕ چھُ کَران شۄڈَنۍ، شۄڈَنۍ، شۄڈَنۍ۔ ییٖتسٕے کالَس گوٚو توٚت تاپھ تہٕ صُبحن 7 بَجہِ۔ 8 بجہِ۔ گاش آو، تیُتھ تاپھ کوٚرُن، سُہ بھگوان کیٛاہ وَنو، پنٛنی درٕے ہاوان کہِ قٲلیٖن تہِ گٔے ٹھیٖک، ہوٚکھۍ باغ تہِ گوٚو صفا شیٖنہٕ، پھۄلے سٲری۔ دیگَن اوس کپُر گٔنٛڈۍ گٔنٛڈۍ، دیگہٕ ہۄچھِ، سورُے گوٚو تیُتھ جان کہِ یُتھ مہراز آو پَتہٕ اَسان اَسان، نہ پیٚیہِ قٲلیٖنٕے تُلٕنۍ، نہ پیٚیہِ کِہیٖنۍ۔ یہِ چھِ أمۍ سٕنٛز بَڑا تہٕ یَژھا۔ یِہوٚے بَڑا ٲس اَسہِ وٕنیُک تانٮ۪تھ، میٛانٮ۪ن سارنٕے ٲس اَسہِ أمۍ سٕنٛز یہِ۔ مگر وۄنۍ ہسا کوٚر أمۍ سُہ پرٛچار پَنُن زگتَس تہٕ پرٛزایہِ، وۄنۍ چھِنہٕ پَتہٕے یہِ کوٚت کوٚت ووت، کیٛاہ کیٛاہ چھُ کَران تہٕ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ کیٛاہ چھِ لوٗکھ کَران۔ مےٚ چھِ پَنٕنۍ نۄش، سۄ چھِ پان ماران، تٔمۍ نہ چھُ وٕچھمُت نہ کوٚرمُت، مگر سۄ چھِ مَندر، وۄنۍ گٔے اوترٕ پٮ۪ٹھ آشرم کَم گژھُن۔ سۄ ٲس وۄنۍ سانہِ بدلہٕ تھٲو تٔمۍ سٲنۍ لاش تھٔز کہِ سۄ ٲس گژھان یِوان۔ تٔمۍ چھُ مَندرُک سٮ۪ٹھاہ صُبح شام پَران، یی آسان کہِ تٔمۍ چھُنہٕ وٕچھمُت، مگر تٔمِس گٔیہِ شرٛدھا أمۍ سٕنٛز۔ باقٕے ہسا گوٚو، وۄنۍ چھِ أسۍ أمۍ سٕنٛدِس دامانَس تَل۔ وٕنکٮ۪ن تہِ چھِ أسۍ وَنان، یہِ چھُ یہِ وقت، یَتھ منٛز تہِ چھِس وَنان، بَبا، وۄنۍ تھاو وار اَسہِ۔ گۄڈٕ وَنان أمِس صُبحن تہٕ پَتہٕ کَران، مگر کٔرٕن سٮ۪ٹھاہ یَژھان۔ أمۍ کٔر نہٕ اَسہِ کُنہِ، یہِ چھُ وٕنکٮ۪ن تہِ اَسہِ اَتھٕ پٮ۪ٹھ تھٲوِتھ۔ أسۍ چھِنہٕ کُنہِ قٕسمہٕ تہِ، میٛانٮ۪ن شُرٮ۪ن تہِ سٮ۪ٹھاہ شرٛدھا کَران تہِ۔ تہٕ وٕنکٮ۪نَس أمۍ سٕنٛز مہربٲنی۔ گژھٕ ہن کُن، یِہَن ہن کُن، پَرنہِ نیرہَن، نوکری نیرہَن، کانٛہہ دود دَگ آسہِ ہَکھ، أمِس کھسہٕ ہن، وَنہٕ ہنَس، یہِ اوس تَتھ پانَے کَران۔ یِم ٲسۍ ٹھیٖک گژھان، بَہانہٕ اوس گژھان تہٕ یِم ٲسۍ ٹھیٖک گژھان۔ أمۍ کوٚر وۄنۍ وٕنکٮ۪نَس تیُتھ یہِ کہِ أمۍ چھُ وٕنکٮ۪ن سٮ۪ٹھاہ پَنُن پھٔہلومُت تہٕ شرٛدھا لوٗکَن گژھِ وٕچھِنۍ تِم کیٛاہ چھِ وٕنکٮ۪ن پان ماران تہٕ کَران أمۍ سٕنٛدِ خٲطرٕ۔ باقٕے أسۍ تہِ چھِس أمۍ سٕنٛدٮ۪ن پادَن تَل کَرے پَنُن انُگرہ تہٕ یہِ ہسا چھُ بوٚڑ بارٕ ہستی۔ اَسہِ اوس نہٕ تَران فِکرِ۔ أسۍ ٲسۍ نادان، أسۍ ٲسۍ دَپان، یہِ چھُ اَسہِ پَنُن مام تہٕ یا کہِ اَسہِ کَرِ، أسۍ چھِ أمِس وَنان تِتھَے، تَمی طریٖقہٕ ٲسِس وَنان تہِ تہٕ یہِ تہِ اوس تَمی طریٖقہٕ کَران۔ اَتھ منٛز ہسا چھِ وۄنۍ أمۍ سٕنٛز یہِ کہِ أمۍ کِتھ کٔنۍ کوٚر، بوے موٗدُس تَتہِ تُلمُلِس، اوس منٛزٕ یہِ آو تَتہِ پٮ۪ٹھ تہٕ دوٚپُن تَتہِ شیشَن پنٛنٮ۪ن راتھ کیُتھ نٔر ژٔجِم نیٖرِتھ آو۔ کوٚر پَتہٕ گَرِ سُہ وٮ۪وہار، پرٛٮ۪تھ کُنہِ وٮ۪وہارَس منٛز اوس یہِ۔ بیٛاکھ بوے موٗدُس تہٕ تَمہِ وِزِ تہِ تِتھَے کٔنٮ۪تھ کوٚرُن۔ یہِ اوس نہٕ تہِ کینٛہہ دَپان، بہٕ چھُس سادٕلے سٕنٛدۍ، مےٚ چھِنہٕ بیٚنہِ بٲے۔ أمِس اوس فِکرِ سورُے۔ کٕم کٕم چیٖز، پۄکھٕرۍ بَلہٕ اوس آسان رٮ۪تہٕ بَدٮ۪ن، بہٕ ٲسٕس آسان تٔتی سۭتۍ، أمِس سۭتۍ، کیٛازِکہِ مےٚ ٲسۍ نہٕ یِم ترٛاوان۔ مےٚ ٲس نا مٲج مومٕژ لۄکچہِ، یِم ٲسۍ دَپان، نہ، یہِ رَٹون، بہٕ رَٹَن یہِ پانَس نِش، أمۍ سٕنٛز بیٚنہِ، تہٕ یہِ تہِ اوس مےٚ سۭتۍ سۭتۍ آسان۔ یہِ تَتہِ کوٚرُن مےٚ دود تہٕ اَدٕ أمۍ سٕنٛدے دَیایہِ سۭتۍ۔ شام بَٹ اوس تِمَن دۄہَن شربت دِوان تَمی سۭتۍ، تہٕ رٮ۪تھ ڈۄڈ رٮ۪تھ لوٚگ مےٚ تٔتی أمۍ سٕے سۭتۍ سۭتۍ۔ پَتہٕ ٲسۍ یہِ تہِ پۄکھٕرۍ بَلہٕ تہٕ أمۍ سٕے سۭتۍ سۭتۍ بہٕ تہِ آسان، کیٛازِ یِم ٲسۍ نہٕ مےٚ پانَس، ہُم زٕ ٲسۍ گَرِ آسان تہٕ مےٚ ٲسۍ نہٕ یِم ترٛاوان۔ اَدٕ کیٛاہ، پَتہٕ یِہوٚے یہِ زیٖٹھۍ یورٕ تہِ گٔے، پَتہٕ ٲسۍ پَربَتہٕ تہِ بہٕ أمِس سۭتۍ سۭتۍ۔ یہِ اوس تَتہِ، وۄنۍ زانہٕ ہَن مےٚ سٲری کہِ یہِ کۄس چھِ أمِس۔ یِم ٲسۍ وَنانٕے بیٚنہِ ہٕنٛز یِتھ کٔنۍ چھَس کوٗر۔ باقٕے گوٚو، بہٕ نہ سا ہٮ۪کہٕ نہٕ أمۍ سُنٛد ؤنۍتھٕے تہٕ نہ ہٮ۪کہٕ وۄنۍ وٕنکٮ۪نَس کیٛاہ وَنہٕ بہٕ لوٗکَن، کیٛاہ چھُ پرٛچار، کیٛاہ چھُ أمۍ کوٚرمُت، کیٛاہ چھُ یہِ کَران، تہِ ہٮ۪کہٕ نہٕ بہٕ ؤنۍتھٕے وٕنکٮ۪ن۔ میٛانٮ۪ن شُرٮ۪ن ہٕنٛدٮ۪ن شُرٮ۪ن تِمَن کَران بَڑٕ دَیا، بَڑٕ یہِ، تِمَن تہِ شرٛدھا أمۍ سٕنٛز۔ اَمہِ علاوٕ چھُ وٕنکٮ۪نَس وۄنۍ بھگوان پانہٕ یہِ نَژان سٲرسٕے۔ یَتھ پرٛلیَس منٛز، یَتھ وقتَس منٛز چھِ أمۍ سٕے وَنان، "اَسہِ کَرتا دَیا، کینٛژھا کَرتا۔"